السلام علیکم ناظرین، کٲشِر خبرنامہٕ ہٮ۪تھ چھُس بہٕ ساحل امیٖن تُہنٛدِس خدمتس منٛز حٲضِر تہٕ پیش چھُ خبرن ہُنٛد تفصیٖل۔ وزیر اعظم نریندر مودی سٕنٛدِس صدارتس منٛز چھُ آز ورچوئل میٹنگ ہُنٛد سانز کرنہٕ آمُت، یتھ منٛز گرکُلی معاملن ہٕنٛدِس مرکزی وزیر امیت شاہس علاوٕ نون ریاستن ہٕنٛدیو 46 ضلعہٕ ترقیاتی کمشنرو شرکت کٔر۔ میٹنگ دوران ییٚتہِ کورونا وائرسس حوالہٕ کتھن دل دِنہٕ آو، تتہِ چھُ وزیر اعظم نریندر مودیَن ضلعہٕ ترقیاتی کمشنرن ہٕنٛدۍ تعریف کران تِم مزید بااختیار بناونہٕ آمٕتۍ، یُتھ زن کورونا وائرسس پٮ۪ٹھ روٚٹ لاگنس منٛز آسٲنی سپدِ۔ کے خلاف اس युद्ध में आप सब लोग एक बहुत महत्वपूर्ण भूमिका में हैं। आप एक तरह से इस युद्ध के फील्ड कमांडर हैं। जैसा कि किसी भी युद्ध में होता है, फील्ड कमांडर बड़ी योजना को मूर्त रूप देता है, जमीन पर उस लड़ाई को लड़ता है, परिस्थिति के अनुसार निर्णय लेता है। आप सब भारत की इस लड़ाई के महत्वपूर्ण फील्ड कमांडर्स के रूप में आज नेतृत्व संभाल रहे हैं। इसी तरह काला बाजारी पर लगाम हो, ऐसे लोगों पर सख्त कार्रवाई हो, या फ्रंटलाइन वर्कर्स का मोरल हाई रखकर उन्हें मोबिलाइज करना हो, एक फील्ड कमांडर के रूप में आपके प्रयास पूरे जिले को मजबूती देते हैं। फ्रंटलाइन वर्कर्स को आपके कंडक्ट और एक्शन से हमेशा प्रेरणा मिलती है, उनका भरोसा और बढ़ता है। मैं आपसे एक और बात कहना चाहूंगा। अब इसलिए अगर आपको कहीं लगता है कि सरकार द्वारा बनाई पॉलिसी में जिला स्तर पर किसी इनोवेशन की जरूरत है, उस इनोवेशन में से पॉलिसी को ताकत मिलेगी, तो मेरा आपको खुली छूट है, आप जरूर कीजिए। کورونا وائرس برونٛہہ کُن یِنہٕ پتہٕ ییٚتہِ انتظامیہ طرفہٕ ہسپتالن پٮ۪ٹھ بڑوُن دباو نظرِ تل تھٲوِتھ ویلنس سینٹر قٲیِم کرنُک فٲصلہٕ نِنہٕ آو، تتہِ چھُ وادی کٔشیٖرِ ہٕنٛدٮ۪ن کیٚنٛہن ضلعن منٛز یِم ویلنس سینٹر قٲیِم کرنہٕ آمٕتۍ، یُتھ زن کورونا وائرس سۭتۍ مُتٲثِر لوٗکن صحیح علاج فراہم کرنہٕ یِیہِ۔ انتظامیہ طرفہٕ یوٚدوَے یِم سینٹر قٲیِم کرنس حوالہٕ قدم تُلنہٕ آیہِ، تتہِ چھا انتظامیہ طرفہٕ یِمن سینٹرن پٮ۪ٹھ معقوٗل انتظام تہِ کرنہٕ آمٕتۍ؟ زمینی صورتحال کیٛاہ چھِ، یہِ زاننہٕ باپتھ چھِ سٲنۍ کیٛاہ رپورٹر کیٛاہن سینٹرن پٮ۪ٹھ وٕنکیٚس موجود، یِم زن یِمن سینٹرن حوالہٕ تفصیلات فراہم کرن۔ یہِ کتھ چھِ باوٕنۍ لایق زِ ییٚتہِ یِم ویلنس سینٹر قٲیِم کرنہٕ پتہٕ انتظامیہ طرفہٕ وننہٕ آو زِ یِمو سینٹرن ہٕنٛدِ مدتہٕ سۭتۍ ہیٚکہِ کورونا وائرسس پٮ۪ٹھ روٚٹ لاگنس سۭتۍ سۭتۍ کورونا مُتٲثِر لوٗکن ہُنٛد علاج بہتر بناونس منٛز مدد میلِتھ۔ تتہِ کیٛاہ چھِ زمینی صورتحال؟ یہِ زمینی صورتحال تۄہہِ تام واتناونہٕ باپتھ چھِ سٲنۍ رپورٹر وٕنکیٚن شہرِ سرینگر، جنوبی کٔشیٖرِ ہٕنٛدِس اننت ناگ تہٕ شُمٲلی کٔشیٖرِ ہٕنٛدِس کۄپوٲرِس منٛز قٲیِم سینٹرن پٮ۪ٹھ موجود، یِم زن زمینی صورتحال تۄہہِ تام واتناوان۔ سرینگر کِس صنعت نگر علاقس منٛز قٲیِم سینٹرس پٮ۪ٹھ چھِ وٕنکیٚن سٲنۍ سٲتھی عرفان فٲضِل موجود، ییٚلہِ زن جنوبی کٔشیٖرِ ہٕنٛدِس اننت ناگ ضلعہٕ پٮ۪ٹھ فدا حسین اسہِ سۭتۍ براہ راست موجود تہٕ شُمٲلی کٔشیٖرِ ہٕنٛدِ کۄپوارِ ضلعہٕ پٮ۪ٹھ شاہِل شمیٖم تہِ اسہِ سۭتۍ وٕنکیٚن براہ راست موجود چھِ، یِمن نِش أسۍ زانُن یژھو کہِ یِمن سینٹرن حوالہٕ۔ گۄڈٕنیتھٕے گژھو أسۍ پننِس سٲتھی عرفان فٲضلس نِش، یِم زن صنعت نگر سینٹرس پٮ۪ٹھ وٕنکیٚن موجود چھِ۔ عرفان، خبرنامس منٛز چھُ تُہُنٛد خٲر مقدم۔ یُس زن ویلنس سینٹرن حوالہٕ کتھ کرنہٕ ٲس یِوان، انتظامیہ طرفہٕ وننہٕ اوس یِوان زِ یِم سینٹر قٲیِم کرنہٕ پتہٕ ہیٚکہِ کورونا مُتٲثِر لوٗکن علاج فراہم کرنس منٛز آسٲنی سپدِتھ۔ تُہۍ چھِو وٕنکیٚن سینٹرس پٮ۪ٹھ موجود، کیٛاہ سینٹرس پٮ۪ٹھ چھا تِم خدمات برابر دٔستیاب، بجلی، آب یا دوٚیِم ضروٗری بُنیٲدۍ یِم چھِ، تِم چھا اَتہِ دٔستیاب؟ تۄہہِ کوٚروٕ اَتہِ معاینہٕ تہٕ کیٛاہ چھُو تۄہہِ سینٹرس حوالہٕ باسان؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، امیٖن صٲب، یَتھ نِوٕز بُلٹِنَس منٛز جوڑنہٕ خٲطرٕ۔ فی الحال اگر أسۍ کَتھ کَرو، بہٕ چھُس وٕنکیٚس موٗجوٗد صنعت نگر، یہِ چھُ اَکھ میٹرنِٹی ہیٚلتھ سینٹر، یُس وۄنۍ تبدیٖل یی کرنہٕ ویلنس سینٹر حوالہٕ۔ ویلنس سینٹر حوالہٕ اگر أسۍ کَتھ کَرو، یَتھ سینٹرَس منٛز اوس اَمہِ مٔزیٖد ویکسِنیشن تہِ چلان، یُس واریاہو دۄہو پَتہٕ یہِ وٕچھنہٕ آو نہٕ کینٛہہ، کیٛازِ أسۍ چھِ وٕچھان لگاتار کہِ پٔتِم 5-8 دۄہ گٔے، کٔشیٖرِ منٛز چھِ واریاہ زیادٕ ویکسیٖن تہِ شارٹ۔ مگر وۄنۍ اگر أسۍ کتھ کرو ویلنس سینٹر حوالہٕ، یُس یہِ کورونا وایرس وٕنکیٚس لگاتار پنٕنۍ اکھ دوڑ جٲری تھٲوِتھ چھُ، امہِ مزید اگر أسۍ کتھ کرو یتھ ویلنس سینٹرس منٛز یِم اقدامات یا انتظامات سرکار کہِ طرفہٕ تھاونہٕ ٲسۍ آمٕتۍ، تتھ حوالہٕ کٔر اسہِ کینٛہہ ییٚتہِ کٮ۪ن تِمن ذِمہٕ دارن سۭتۍ کتھ۔ تِمن چھُ وَنُن چھُ، خاص طور پر اگر أسۍ کتھ کرو کہِ یہِ ویلنس سینٹر چھُ وۄنۍ تبدیٖل گژھن وول، یعنی کہِ یتھ منٛز گژھن وۄنۍ کووِڈ پیشنٹ یا کورونا وایرس سٕنٛدۍ پیشنٹ یی ٹریٹ کرنہٕ۔ تقریباً یتھ ویلنس سینٹرس منٛز آسن 8 سے 10 بیڈ لگاونہٕ یِنۍ، سۭتۍ سۭتۍ آکسیجن کانسنٹریٹر۔ مگر سۭتۍ سۭتۍ اگر أسۍ کتھ کرو کہِ یتھ ویلنس سینٹرس شروع کرنہٕ برونٛٹھ پرٛژھ اسہِ تِمن ذِمہٕ دارن کہِ کیٛاہ ییٚتہِ چھا زٔمیٖنی سطحس پٮ۪ٹھ یۄس فیسلٹی گژھِ آسٕنۍ، آب، بجلی یا پاور، یا یہِ ویلنس سینٹر رن کرنہٕ خٲطرٕ، برونٛٹھ پکناونہٕ خٲطرٕ تِم سہوٗلیات چھا ییٚتہِ دٔستیاب؟ مگر ییٚتہِ کٮ۪ن مُلٲزمن ہُنٛد وَنُن چھُ، یُس ہسا خصوٗصاً سٹاف یور سوزنہٕ یی یا یُس سٹاف یُس ییٚتٮ۪تھ یی تھاونہٕ، سُہ نسا چھُنہٕ وُنہِ ووتمُت یور کینٛہہ۔ مگر تَمہِ مزید کتھ باتھ کرنہٕ خٲطرٕ یۄس ییٚتِچ انچارج چھےٚ ڈاکٹر صاحبہ، سۄ چھِ وٕنکیٚس ڈیو کام آفس گٔمٕژ، تہٕ یتھ تاکہِ سُہ سٹاف یُس یور یی، سُہ ییٚتہِ خدمت انجام دی۔ مگر فی الحال چھُنہٕ سٹاف یور ووتمُت کینٛہہ۔ امہِ مزید چھُ ییٚتہِ کٮ۪ن ذِمہٕ دارن ہُنٛد وَنُن، یِم ییٚتہِ کٲم کران چھِ، تِہُنٛد وَنُن چھُ، یتھ ویلنس سینٹرس منٛز چھُ وٕنکیٚس صنعت نگر یُس یہِ ویلنس سینٹر بناونہٕ یی، اتہِ ہسا چھِ آبٕچ قلت، آب سۭتۍ سۭتۍ پاورٕچ قلت۔ یعنی امہِ مزید اگر أسۍ وٕچھو کہِ یوٚتتھ تامَتھ یہِ ویلنس سینٹر برونٛٹھ پکہِ یا یہِ انجام دی، مگر زٔمیٖنی سطحس پٮ۪ٹھ یِم بُنیادی سہوٗلیات گژھن واریاہ ضروٗری ییٚتہِ آسٕنۍ، تیٚلی ہیٚکہِ یہِ ویلنس سینٹر برونٛٹھ پٔکِتھ تہٕ تِمن پیشنٹن ہٮ۪کو أسۍ اصل پٲٹھۍ خدمات انجام دِتھ۔ مگر زٔمیٖنی سطحس پٮ۪ٹھ اگر أسۍ وٕنکیٚس وٕچھو کہِ کینٛہہ سامان چھُ یور ووتمُت، یتھ منٛز آکسیجن کانسنٹریٹر چھِ وٲتمٕتۍ یا دیٖگر یُس انتظام یی برونٛٹھ پکناونہٕ یا کرنہٕ، تتھ خٲطرٕ چھِ اقدامات اُٹھاونٕچ واریاہ زیادٕ ضروٗرت۔ امہِ مزید اگر أسۍ کتھ کرو، فی الحال یتھ سینٹرس منٛز چھِ خٲلی زٕ، اکھ چھُ ڈاکٹر صٲب تہٕ بیٚیہِ چھُ اکھ بیٛاکھ ورکر، یِہُنٛد وَنُن چھُ، اہن حظ۔ عرفان، تۄہہِ کٔروا اتہِ کٮ۪ن ذِمہٕ دارن، یِم زن وٕنکٮ۪ن ذِمہٕ دار اتہِ چھِ، تِمن سۭتۍ کتھ؟ کیٛاہ تۄہہِ پرٛژھوا تِمن زِ اگر یہِ ویلنس سینٹرس منٛز تبدیٖل کرنہٕ آو، امہِ سۭتۍ ہیٚکیٛاہ مُتعلقہٕ کورونا مُتٲثر لوٗکن فٲیدٕ وٲتِتھ؟ واریاہ اصل سوال پرٛژھوٕ تۄہہِ۔ اگر وٕچھو کہِ کورونا وایرسٕکۍ یِم تہِ مُتٲثر وٕنکیٚس یِم افراد چھِ، اگر أسۍ کتھ کرو کہِ جایہِ جایہِ چھُ وٕنکیٚس قلت یِوان وٕچھنہٕ، ییٚمِچ آکسیجن قلت چھِ، جایہِ ہٕنٛز قلت چھِ، بیڈن ہٕنٛز قلت چھِ۔ وۄنۍ چھِ سرکارن یِم اقدامات تُلمٕتۍ، مگر ییٚمہِ حسابہٕ زٔمیٖنی بُنیٲدی سہوٗلیات خاص طور پر یتھ ویلنس سینٹرس منٛز آسن، تیٚلہِ ہیٚکہِ اکھ جان انتظام وٲتِتھ، تیٚلہِ ہیٚکہِ اکھ جان پیشنٹس ٹریٹمنٹ مِلِتھ۔ مگر یتھ سینٹرس منٛز چھِ وٕنکیٚس ساروی کھۄتہٕ زیادٕ آبٕچ پرابلم، یتھ سینٹرس منٛز چھُنہٕ آب تہِ وٕنہِ کِہیٖنۍ۔ امہِ مزید چھِ بجلی ہٕنٛز پرابلم تہِ۔ امہِ مزید اگر أسۍ کتھ کرو کہِ یوٚتتھ تامتھ وننہٕ آو کہِ یتھ سینٹرس منٛز یِن 10 بیڈ لاگنہٕ، تہٕ 10 بیڈ لاگنہٕ، تمہِ پتہٕ یُتھ وۄنۍ برونٛٹھ کُن یُس سلسلہٕ روزِ۔ مگر امہِ برونٛٹھ اگر أسۍ کتھ کرو کہِ یِم سہوٗلیات یوٚتتھ تامتھ نہٕ ییٚتٮ۪تھ فراہم گژھن، مےٚ چھُنہٕ باسان کہِ توٚتتھ تامتھ روزِ یہِ ویلنس سینٹر کامیاب۔ عرفان، تُہۍ روٗزِو اَسہِ سۭتۍ، تِکیٛازِ تۄہہِ ؤنوٕ اکھ اہم کتھ کہِ یوٚتام نہٕ بُنیٲدی سہوٗلیت ہیلتھ سینٹرس منٛز، اتھ ویلنس سینٹرس منٛز گۄڈٕ آیہِ تن تھاونہٕ یِنہٕ، تمہِ پتہٕ ہیٚکہِ یہِ نٔنِتھ زِ یہِ کوٗتاہ کامیاب روزِ کورونا مُتٲثر لُکن۔ فدا حسین چھُ جنوٗبی کٔشیٖرِ پٮ۪ٹھ اَسہِ سۭتۍ وٕنکیٚن موجوٗد۔ فدا، خبرنامس منٛز چھُ تُہُنٛد سٮ۪ٹھاہ خٲر مقدم۔ کتھ چھِ سپدان ویلنس سینٹرن حوالہٕ جنوٗبی کٔشیٖرِ اندر، خاص کر ضلع اننت ناگس اندر۔ کیٛاہ قدم چھِ امہِ حوالہٕ تُلنہٕ آمٕتۍ؟ تِکیٛازِ انتظامیہ طرفہٕ چھُ وننہٕ یِوان زِ ہسپتالن پٮ۪ٹھ یُس بڑوُن دباو چھُ کورونا مُتٲثر لوٗکن ہُنٛد، سُہ کم کرنہٕ باپتھ ہسا چھِ یِم سینٹر قٲیِم کرنہٕ یِوان، تاکہِ ہسپتالن پٮ۪ٹھ یی دباو کم تہٕ یِمن مُتٲثر لوٗکن واتہِ اکھ صحیح علاج۔ ضلع اننت ناگس حوالہٕ کیٛاہ تفصیلات چھِ؟ بالکل، بہٕ وَنو تۄہہِ امیٖن، اگر ہم ضلع اننت ناگٕچ کتھ کرو یا بالخصوص اگر أسۍ کتھ کرو جنوٗبی کشمیٖرٕچ، زِ ساروی کھۄتہٕ برونٛٹھ اگر ہم اننت ناگٕچ کتھ کرو، ییٚتہِ زن ویلنس سینٹرز قٲیِم آیہِ کرنہٕ محکمہ ہیلتھ تہٕ ضلع انتظامیہ کہِ طرفہٕ، کیازِ کہِ گۄڈٕنیتھٕے یِم بٔڑۍ ہسپتال چھِ ییٚتہِ، چاہے تِم سب ڈسٹرکٹ ہسپتال چھِ یا گورنمنٹ میڈیکل کالج چھِ، ییٚتہِ زن گۄڈٕنیتھٕے OPD بنٛد آو کرنہٕ، کیازِ کہِ یُس زن زیادٕ لُکن ہُنٛد رش چھُ آسان، سُہ چھُ ساروی کھۄتہٕ زیادٕ گورنمنٹ میڈیکل کالج اننت ناگس پٮ۪ٹھ آسان، ییٚتہِ زن ڈوٗروٗ، ویری ناگ یا اگر ہم بانِہالٕچ کتھ کرو، پیٖر پنچال علاقٕچ تہِ کتھ کرو یا شوپین علاقٕچ کتھ کرو، تمیُک رش تہِ چھُ آسان گورنمنٹ میڈیکل کالج۔ تتھ نسبت تُل ییٚتہِ گورنمنٹ، ضلع انتظامیہ تہٕ محکمہ صحتن زِ أسۍ ترٛاووکھ ویلنس سینٹر، یِمن ویلنس سینٹرن اندر گژھِ آسٕنۍ ہر کانٛہہ انتظامات، یِم زن ڈاکٹر صاحبان روزن تتہِ، یا پیرامیڈیکل سٹاف واتہِ تور، یا یِم زن تور بٮ۪مار گژھن یا تِمن سۭتۍ یِم تیماردار آسن، تِمن گوٚژھ نہٕ کانٛہہ مُشکِلات گژھٕنۍ، تَمہِ خٲطرٕ کَرٮ۪کھ سٲری انتظامات مُکمل۔ وۄنۍ اوسُس بہٕ کَتھ کَران، یُس ڈپٹی چیف میڈیکل آفیسر اننت ناگ چھُ، تِمو دیُت یقیٖن زِ ییٚتٮ۪ن تہِ أسۍ یِم ویلنس سینٹرز کھوٗلۍ، تَتٮ۪ن تَتٮ۪ن تھٲے اَسہِ معقوٗل انتظامات، مگر لُکن تہِ پَزِ وۄنۍ، کیازِکہِ اگر لُکن ہٕنٛز سہوٗلیت خٲطرٕ یِم ویلنس سینٹر آیہِ قٲیِم کرنہٕ، کیٛاہ لُکھ یِینا وۄنۍ جوک در جوک؟ کیٛاہ لُکھ تھاونا وۄنۍ تَتہِ SOPین ہُنٛد خیال؟ کیٛاہ لُکھ یِینا وۄنۍ ماسک لٲگِتھ؟ یِمن چیٖزن ہُنٛد چھُ وۄنۍ سٮ۪ٹھاہ خیال تھاوُن۔ اگر زن گورنمنٹن سانہِ خٲطرٕ یِم ویلنس سینٹر کھولنہٕ آے، تِمن جاین پزِ اَسہِ یِمن کووِڈ پروٹوکالن ہُنٛد تہِ خیال تھاوُن۔ دوٚیِم کتھ زِ لُکن تہِ پزِ تِمے بٮ۪مار انٕنۍ تور، یِم زن زیادٕ بٮ۪مار آسن، یِہُنٛد علاج نہٕ گرِ ہیٚکہِ سپدِتھ کینٛہہ۔ أسۍ گژھن تِم بٮ۪مار ہٮ۪تھ، یِمن زن کینٛہہ آسہِ دانہٕ پھوٚل درٛامُت، تِم تہِ واتن یِمن ویلنس سینٹرن پٮ۪ٹھ۔ تَمہِ سۭتۍ چھِ مُشکِلات گژھان زیادٕ، تَمہِ سۭتۍ چھِ رش زیادٕ بڑان، ییٚمہِ کِنۍ زن ڈاکٹرن پٮ۪ٹھ تہِ چھُ اکھ زیادٕ دباو، کیازِ کہِ وٕنکیٚس یِم ڈاکٹرز چھِ، تِم چھِ وٕنکیٚس کووِڈ بٮ۪مارِ سۭتۍ لڑان، تاکہِ یۄس زن یتھ بٮ۪مارِ منٛز لُکھ چھِ مُبتلا، تِم گژھِ جلد صحت یاب گژھٕنۍ، تِم تہِ گژھِ پننٮ۪ن گرن واتٕنۍ۔ کیازِ کہِ امواتن ہُنٛد تہِ چھُ اگر بڑان دۄہ کھۄتہٕ دۄہ، اور اگر أسۍ یِم اموات چھِ رُکاوٕنۍ، تَمہِ خٲطرٕ پزِ اَسہِ ڈاکٹرن ہُنٛد سپورٹ کرُن، ہیلتھ ڈپارٹمنٹُک سپورٹ کرُن، اور یِم زن یِم ویلنس سینٹر چھِ، یِمن جاین پزِ اَسہِ تیُتُے رش تھاوُن، یوٗتاہ زن شوٗبہِ، تیوٗتاہ لُکن تہِ پزِ نہٕ یُن کینٛہہ زِ أسۍ کرو تتٮ۪ن جمگھٹ کھڑا اور یہِ وائرس یُس چھُ، یہِ ہیٚکہِ تتٮ۪ن تہِ پھٔہلِتھ۔ بِلکُل فدا حسین، تُہُنٛد وَنُن چھُ کہِ زِ انتظامی کیو افسرو تہٕ مُتعلقہٕ افسرو طرفہٕ آیہِ یقین دہانی کرنہٕ کہِ یِم تہِ اننت ناگس منٛز ویلنس سینٹر قٲیِم کرنہٕ آیہِ، تتہِ آسن معقوٗل انتظام تہٕ لوٗکن تہِ پزِ خیال تھاوُن کہِ یِم کمہِ مقصد باپتھ آیہِ یِم ویلنس سینٹر قٲیِم کرنہٕ۔ ساحل شمیٖم چھُ شُمٲلی کٔشیٖرِ ہٕنٛدِ کۄپوارِ ضلعہٕ پٮ۪ٹھ اَسہِ سۭتۍ۔ ساحل شمیٖم، خبرنامس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ ویلنس سینٹرن ہٕنٛز کتھ چھِ سپدان تہٕ اتھ کۄپوٲرۍ ضلعس اندر کیٛاہ چھِ انتظامات یِمن حوالہٕ کرنہٕ آمٕتۍ؟ آ، ساحل امین صٲب، کہِ أسۍ وَنو تۄہہِ پننہِ کۄپوارِ ضلعٕچ، کہِ اگر أسۍ پننہِ ضلعہٕ کۄپوارِچ کتھ کرو کہِ ییٚتہِ چھُ ٹوٹل وٕنِچ تام ویلنس سینٹر یِم چھِ، تِم چھِ آمٕتۍ اَسہِ 75 تقریٖباً یَتھ ضلعہٕ کۄپوٲرِس منٛز، یَتھ منٛز اَسہِ 55 وٕنکیٚنَس فنکشنل چھِ، لیکن 20 یِم چھِ، تِم چھِنہٕ وٕنکیٚس نان فنکشنل، کیازِکہِ تِمن چھِ وٕنہِ کٲم وٕنہِ واریاہ انکمپلیٖٹ۔ حالانکہِ سیکاب ڈپارٹمنٹن چھِ یہِ مَٹہِ ہیوٚتمُت یہِ کار، مگر وٕنِچ تام چھِنہٕ 20 اَسہِ یِم چھِ، تِم چھِ وٕنہِ انکمپلیٖٹ، تِمن چھِنہٕ وٕنہِ، مطلب، بلڈنگ تہِ کمپلیٖٹ گٔمٕژ کینٛہہ۔ باقٕے یِم اَسہِ 55 چھِ، تِم چھِ وٕنکیٚس فنکشن کران۔ چوٗنٛکہِ مےٚ کٔر، مطلب، یِم برونٛہہ کَرے مےٚ تھوڑا أمِس CMO میڈمہِ سۭتۍ کَتھ، تٔمۍ ووٚن، دوٚپُن کہِ اَسہِ ہسا چھِ وٕنکیٚنَس 75، 75 منٛز چھِ اَسہِ 55 تِمہٕ یِم اَسہِ فنکشنل چھِ، 20 چھِ تِمہٕ یِم اَسہِ وٕنکیٚس نان فنکشنل چھِ۔ مگر اگر أسۍ کہِ کَتھ کَرو کہِ لوٗکَن ہٕنٛدِ حوالہٕ اگر أسۍ کَتھ کَرو کہِ اگر أسۍ لولابٕچ کَتھ کَرو، ٹنٛگڈارٕچ کَتھ کَرو، کیرنٕچ کَتھ کَرو یا مٔچھِل سیکٹرٕچ کَتھ کَرو، چوٗنٛکہِ اورٕ چھِ، یہِ چھِ دوٗر دراز علاقہٕ، بارڈر علاقہٕ چھِ، لیکن اگر تَتہِ نَسَن سینٹر آمٕتۍ چھِ قٲیِم کرنہٕ، مگر چوٗنٛکہِ تَتہِ چھِنہٕ فیسلٹی چھِنہٕ ایویلیبل کینٛہہ۔ حالانکہِ ییٚلہِ کہِ زَن مےٚ CMO صاحبہ سۭتۍ تہِ کَتھ کٔر، تٔمۍ ووٚن، دوٚپُن کہِ چوٗنٛکہِ اَسہِ نِش ہسا چھِ کینٛہہ تہِ، مطلب، تقریٖباً ستھ ٲٹھ سینٹر ہسا چھِ اَسہِ تِم، یِمن منٛز اَسہِ وٕنہِ کٔمی چھِ، مگر چوٗنٛکہِ أسۍ ہسا چھِ کوٗشِش کران کہِ تِمن ہسا واتناوو أسۍ تمام سہوٗلیات، یِم ہسا اَسہِ تِمن سینٹرن منٛز تھاوٕنۍ چھِ۔ بِلکُل، ساحل شمیٖم، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ، عرفان صٲب، تُہُنٛد تہِ چھُ سٮ۪ٹھاہ شُکریہ، تہٕ فدا حسین، یِم زَن اننت ناگ پٮ۪ٹھ تفصیٖلات فراہم ٲسۍ کران، تۄہہِ ترٛٮ۪نوٕنی ہُنٛد چھُ سٮ۪ٹھاہ شُکریہ کہِ یِمن ضلعن مُتعلق واتنٲوٕ تۄہہِ تازٕ تریٖن تفصیٖلات ویلنس سینٹرن حوالہٕ، یِم زَن قٲیِم کرنہٕ چھِ یِوان تاکہِ لوٗکن واتہِ فٲیدٕ۔ جموں کشیٖر منٛز ییٚتہِ انتظامیہ طرفہٕ لاک ڈاوُن اکہِ ہفتہٕ باپتھ بڑاونہٕ آو، تتہِ چھُ جموں کشیٖر منٛز امہِ لاک ڈاوُنُک اثر از تہِ پوٗرٕ پٲٹھۍ وٕچھنہٕ آمُت تہٕ وادی ہٕنٛدٮ۪ن دوٚیمٮ۪ن ضلعن علاوٕ ییٚتہِ سرینگر ضلعس منٛز تہِ لاک ڈاوُنُک اثر وٕچھنہٕ آو، یتھ دوران کاربٲری ادارٕ بنٛد تہٕ سڑکن پٮ۪ٹھ گاڑٮ۪ن ہُنٛد یُن گژھُن مُتٲثر سپُد تہٕ یوٚدوَے شہرِ سرینگرس منٛز انتظامیہ طرفہٕ جایہِ جایہِ فورسز اہلکارن ہٕنٛز چھکہٕ تعینات کرنہٕ چھِ آمژٕ، تاہم چھُ پٔتمٮ۪ن دۄہن مُقابلہٕ از سرینگرس منٛز کٔیاہن جاین پٮ۪ٹھ نجی گاڑٮ۪ن ہُنٛد یُن گژھُن معموٗل مُطٲبِق وٕچھنہٕ آمُت، ییٚمہِ کِنۍ کٔیاہو طبقو طرفہٕ انتظامیہ کِس کامہِ کارس پٮ۪ٹھ سوال تہِ کھڑا کرنہٕ چھِ آمٕتۍ۔ बीते 24 घंटे में जम्मू कश्मीर के अंदर 3344 कोविड के नए मामले सामने आए हैं। लगातार कोविड का लॉकडाउन भी जारी है। कई कई सारी जगहों पर कोविड की रिस्ट्रिक्शंस देखने को मिल रही है, वहीं कुछ जगह ऐसी भी हैं जहां पर अभी भी लगातार खिलाफ वर्जियां कोविड-19 की रिस्ट्रिक्शंस की देखने को मिल रही है, जहां पर ट्रैफिक लगातार देखने को मिल रहा है। प्रशासन द्वारा लगाए गए रिस्ट्रिक्शंस से कहीं फ़ायदा जम्मू कश्मीर को पहुंचा है। 4500 के आसपास केसेस पहुंच चुके थे, लेकिन धीरे-धीरे हर दिन के साथ जम्मू कश्मीर के अंदर भी अब पॉजिटिव केसेस में एक गिरावट देखने को मिल रही है। लेकिन गिरावट के विपरीत अगर हम मौतों का आंकड़ा देखें तो जम्मू कश्मीर में लगातार हर रोज़ मौतों का आंकड़ा बढ़ता जा रहा है। बीते 24 घंटे में 75 मौतें कोरोना की वजह से जम्मू कश्मीर के अंदर देखने को मिली थी। हमने बात की रिस्ट्रिक्शंस की, कहीं पर वायलेशंस होने की, कई सारी जगहें जैसे छानपोरा, नटीपोरा की आप बात करें, महजूर नगर की आप बात करें, वो प्रोमिनेंट इलाके जहां पर लगातार कोविड की रिस्ट्रिक्शंस के उल्लंघन किए जाते हैं, वहां पर आज भी सुबह से लगातार ऐसी वायलेशंस देखने को मिली हैं। सिटी सेंटर में भी कई सारी गाड़ियां देखने को मिली और लॉकडाउन का 50-50 असर जम्मू कश्मीर के इस हिस्से में देखने को मिल रहा है। कैमरामैन फिरदौस नजार के साथ अमजद खान की रिपोर्ट। یِم ٲسۍ امجد خان، یِم زن سرینگرٕ پٮ۪ٹھ تفصیلات فراہم ٲسۍ کران پٔتمٮ۪ن 24 گٲنٛٹن دوران کیٛاہ چھُ جموں کٔشیٖرِ ہٕنٛز حالات تہٕ لاک ڈاونس حوالہٕ تفصیلات فراہم کران۔ تہٕ اتھ خبرِ پٮ۪ٹھ مزید کتھ کرنہٕ باپتھ چھِ سرینگرٕ پٮ۪ٹھ اسہِ سۭتۍ سٲنۍ سٲتھی براہ راست سید روف وٕنکٮ۪ن موجود۔ سید روف، خبرنامس منٛز چھُ تُہُنٛد خٲر مقدم۔ کینٛہہ اہم کتھٕ چھِ یِمن پٮ۪ٹھ تۄہہِ سۭتۍ کتھ کرو، تہٕ مگر تمہِ برونٛہہ تِمن دۄن مُدن پٮ۪ٹھ کتھ کرنہٕ برونٛہہ کرو لاک ڈاونس حوالہٕ کتھ۔ شہرِ سرینگرس حوالہٕ اگر أسۍ کتھ کرو تہٕ شہرِ سرینگرس اندر چھِ مُختٔلِف علاقن ہٕنٛدِ مُختٔلِف ضلعو پٮ۪ٹھ مُلٲزِم یِوان، تِکیازِ شہرِ سرینگرس اندر چھِ الہٕ پلہٕ سارنٕے ڈپارٹمنٹن ہٕنٛدۍ ہیڈ کوارٹر، چاہے أسۍ پُلیٖس کنٹرول روٗمٕچ کتھ کرو، چاہے أسۍ فائر اینڈ ایمرجنسی سروس ہٕنٛز کتھ کرو، ہیڈ کوارٹر چھُ أتھی، سول سیکریٹریٹ چھُ أتھی، یا دوٚیِم کینٛہہ ہیڈ آفس یِم زن لال چوکس أنٛدۍ پٔکۍ چھِ۔ تہٕ اتٮ۪ن اگر أسۍ گاڑٮ۪ن ہُنٛد رش وٕچھو، نجی گاڑٮ۪ن ہُنٛد، تہٕ یہِ ہٮ۪کو ؤنِتھ کہِ مُلٲزِم چھِ اتہِ۔ مگر شہرِ سرینگرٕ کٮ۪ن دوٚیمٮ۪ن علاقن منٛز چھُ لگاتار خبرٕ برونٛہہ کُن یِوان۔ سید روف، تۄہہِ تام چھِ سٲنۍ آواز واتان؟ آ، بِلکُل۔ سید روف، لاک ڈاونس حوالہٕ کرو کتھ۔ اگر أسۍ شہرِ سرینگرٕچ کتھ کرو، مُختٔلِف علاقو پٮ۪ٹھ چھِ یہِ شکایت یِوان لُکو طرفہٕ وننہٕ کہِ ییٚتہِ اکہِ طرفہٕ انتظامیہ طرفہٕ لاک ڈاون، لاک ڈاون وننہٕ چھُ یِوان، تتہِ چھُ دوٚیمہِ طرفہٕ نٔٹۍ پوٗر، مہجوٗر نگر یا دوٚیِم علاقہٕ تِم ییٚتہِ ٹریفک جامٕکۍ منظر چھِ وٕچھنہٕ یِوان تہٕ نجی گاڑٮ۪ن ہُنٛد یُن گژھُن چھُ لگاتار جٲری۔ لال چوکٕچ کتھ اگر کرو، اتہِ چھِ یہِ کتھ برونٛہہ کُن یِوان زِ اتہِ چھِ واریاہ ہیڈ کوارٹر مُختٔلِف محکمن ہٕنٛدۍ، پُلیٖس کنٹرول روٗم چھُ، fire and emergency head quarter چھُ، سول سیکریٹریٹ چھُ، ہائی کورٹ چھُ یا باقٕے ڈپارٹمنٹ چھِ، اتٮ۪ن ہیٚکہِ یہِ ٲسِتھ۔ مگر باقٕے علاقن منٛز کیازِ چھُ یِمن گاڑٮ۪ن ہُنٛد یہِ رش وٕچھنہٕ یِوان؟ کیٛاہ یہِ لاک ڈاوُن چھا صرف تِمن لُکن ہٕنٛدِ خٲطرٕ یِمن نہٕ انتظامیہس یا سرکارس تام رسٲیی چھِ کینٛہہ، کِنہٕ یہِ لاک ڈاوُن چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ؟ بِلکُل، أمیٖن، الگ الگ علاقو پٮ۪ٹھ چھِ شکایت یِوان لاک ڈاوُن کہِ حوالہٕ، کہِ ییٚتٮ۪ن وَنان چھِ کہِ وایلیشن چھِ گژھان، مگر اَتھ چھُ سۭتی وٕچھُن کہِ سرکارن دفترن منٛز۔ گۄڈٕ اوس 50% مُلٲزِم یِیِن سا دفترن منٛز، 50% بِہِن گرِ۔ وۄنۍ چھُنہٕ سسٹم کِہیٖنۍ، وۄنۍ چھِ سٲری مُلٲزِم دفترن واتان۔ یہِ مُلٲزِمن ہُنٛد دفترن واتُن تہِ چھُ اکھ سبب بنان زِ سڑکن پٮ۪ٹھ چھُ یِوان ٹرانسپورٹ وٕچھنہٕ۔ خاص کر اگر ژےٚ کٔرٕتھ کتھ لال چوکٕچ، خاص کر لال چوکس منٛز چھُ لاک ڈاوُن یِوان وٕچھنہٕ، یا تتہِ اگر ٹرانسپورٹ پکہِ، تتہِ چھِ مُلٲزِم۔ یِم مُلٲزِم یِوان چھِ، تِم چھِ مُختٔلِف روٗٹو پٮ۪ٹھ یِوان۔ تِم یِوان چھِ باے پاس کِنۍ تہِ، تِم چھِ یِوان نٔٹی پورہ ناوگام کِنۍ تہِ، تِم چھِ یہِ بارہمولہ پٮ۪ٹھ تہِ یِوان۔ سُہ اکھ یہِ وایلیشن چھِ یِوان وٕچھنہٕ۔ مگر اتھ سۭتۍ سۭتۍ یُس یہِ پُلیٖس ونان چھُ آز کہِ کینٛہہ لوٗکھ ہسا چھِ مِس یوٗز کران، اگر تِم پاس چھِ آسان تِمن، تِم چھِ مِس یوٗز کران تِم پاس، تِم چھِ پنٕنۍ فیملی ہٮ۪تھ نیران یا باقٕے لوٗکھ ہٮ۪تھ نیران، تِم چھِ تتھ پٮ۪ٹھ ہسا چھِ۔ بِلکُل۔ دُبارٕ کرو کوٗشِش سید روٗفس سۭتۍ، ٹیکنیٖکی خرابی کہِ وجہ کِنۍ چھِنہٕ آواز صحیح واتان کینٛہہ۔ دُبارٕ کرو کوٗشِش۔ تہٕ سید روٗف، یِتھ پٲٹھۍ وَنان ٲسۍ زِ کہِ پُلسہٕ طرفہٕ تہِ چھِ یِمن کتھن ہُنٛد اعتراف کرنہٕ یِوان زِ کہِ یِمن لُکن پاس، خصوٗصی پاس فراہم کرنہٕ چھِ آمٕتۍ، تِم تہِ چھِ کُنہِ کُنہِ جایہِ چھُ وٕچھنہٕ آمُت زِ تِم چھِ مِس یوٗز یِمن پاسن ہُنٛد کران تہٕ پننہِ فیملی ہٮ۪تھ چھِ تِم نیران کہِ یہِ گوٚژھ نہٕ سپدُن کینٛہہ۔ انتظامیہ طرفہٕ ییٚتہِ لاک ڈاوُن سختی سان عملاونس منٛز تمام تر قدم تُلنہٕ چھِ یِوان، تتہِ چھُ انتظامیہ طرفہٕ بار بار لُکن تہِ اپیل کرنہٕ یِوان زِ تِم گژھن انتظامیہس اتھٕ واس کرٕنۍ، یُتھ زن سُہ مقصد پوٗرٕ سپدِ، ییٚمہِ مقصد باپتھ یہِ لاک ڈاوُن عملہِ منٛز اننہٕ چھُ آمُت۔ یعنی مقصد چھُ یہِ زِ یُس مہلک وبا وٕنکٮ۪ن پوٗرٕ دُنیاہَس اندر چھُ تہٕ جموں کٔشیٖرِ اندر تہِ مرن والٮ۪ن ہٕنٛدِس تعدادَس منٛز أسۍ لگاتار وٕچھان چھِ اضافہٕ چھُ سپدان۔ راتھ تہِ وٕچھ اَسہِ 70 کھۄتہٕ زیادٕ لوٗکھ سپٕدۍ جاں بحق امہِ مہلک بٮ۪مارِ سۭتۍ۔ تہٕ تتھ پٮ۪ٹھ روٚٹ لاگنہٕ باپتھ چھِ انتظامیہ طرفہٕ یِم قدم تُلنہٕ آمٕتۍ۔ تاہم پزِ تِمن باشعوٗر لُکن تہِ اتھ پٮ۪ٹھ غور کرُن، یِمن زن یہِ پاس فراہم کرنہٕ آو، تِم کرن پاسُک استعمال تمے حساب، ییٚمہِ حساب سُہ پاس دِنہٕ چھُ آمُت۔ سید روف چھُ دُبارٕ اَسہِ سۭتۍ۔ سید روف، کیٛاہ ٲسوٕ تُہۍ فرماوان یتھ مُتعلق، لاک ڈاونس مُتعلق؟ لاک ڈاؤن، لُکھ چھِ تعاوُن دِوان مُختٔلِف ضلعو پٮ۪ٹھ یا مُختٔلِف علاقو پٮ۪ٹھ، چھُ ایڈمنسٹریشن پانہٕ تہِ وَنان کہِ لُکھ ہسا چھِ تعاوُن کران لاک ڈاؤن، مگر کُنہِ جایہِ چھِ وایلیشن گژھان، ییٚتٮ۪ن پاسُک غلط استعمال چھُ گژھان یا کُنہِ جایہِ چھُ کانٛہہ نیران، أمِس چھُ پاس پَتہٕ فیملی ہٮ۪تھ نیران، تِم چیٖز رُکاونہٕ خٲطرٕ چھِ ایڈمنسٹریشن بَڑٕ مُتحرک۔ اِوٕن مُختٔلِف ضلعہٕ کُپوٲرِس منٛز تہِ یِتھ پٲٹھۍ پُلیٖس افسرو آز اَتھ حوالہٕ کَتھ کٔر یا ڈی سی یَن کَتھ کٔر۔ مگر اگر سرینگرٕچ کَتھ کَرو، تہٕ دُکان چھِ بنٛد، ٹرانسپورٹ چھُ بنٛد، پبلک ٹرانسپورٹ چھُ بنٛد، یِمن چیٖزن پٮ۪ٹھ سرکار لاک ڈاؤن یژھان چھُ کرُن۔ اگر مُلٲزمن ہٕنٛدِس دفترس شیڈوٗلس منٛز کمی یی کرنہٕ یا روٹیٖن وایز یی کرنہٕ، اَمہِ کھۄتہٕ تہِ سٹرکٹ لاک ڈاؤن گژھِ۔ کیٛازِ یُس تہِ رش وٕنکیٚس وٕچھان چھِ، یہِ چھُ زیادٕ تر مُلٲزمن ہُنٛد رش، یِم مُختٔلِف علاقو پٮ۪ٹھٕ پننٮ۪ن پننٮ۪ن دفترن کُن گٔژھِتھ حٲضری دِوان چھِ۔ بِلکُل۔ ٹرانسپورٹُک رش۔ سید روف، بیٛاکھ اکھ معاملہٕ چھُ، اگر أسۍ ویکسیٖنٕچ کتھ کرو، مُلکی سطحس پٮ۪ٹھ یا ریاستی سطحس پٮ۪ٹھ تہِ اگر کتھ کرو کہِ بار بار آو انتظامیہ طرفہٕ یہِ وننہٕ کہِ یہِ مُہِم ہسا گژھِ کامیاب بناونہٕ یِنۍ، لُکھ گژھن اتھ مُہِمہِ منٛز حصہٕ نِنۍ تاکہِ یُس یہِ وبا چھُ اتھ پٮ۪ٹھ یی روٚٹ لاگنہٕ۔ مگر اگر أسۍ جموں کٔشیٖرِ ہٕنٛز کتھ کرو، راتھ دۄہٕچ اگر أسۍ کتھ کرو، جوٚمہِ صوبس اندر تقریباً 14,000 کھۄتہٕ زیادٕ لوٗکن آو یہِ ویکسیٖن دِنہٕ۔ کشمیٖر صوبٕچ اگر أسۍ کتھ کرو، ضلعہٕ سرینگر، ضلعہٕ گاندربل تہٕ ضلعہٕ شُپین، صرف آو یِمن ترٛٮ۪ن ڈسٹرکن منٛز راتھ ویکسیٖن دِنہٕ، سُہ تہِ آو صرف 308 نفرن یا 388 نفرن، یِہوٚے چھُ تعداد راتھ۔ آز دۄہٕچ اگر کتھ کرو، آز تہِ آو جوٚمہِ صوبس منٛز وُنیُک تام یِم تفصیٖلات چھِ، 3 بجن تام آو تقریباً 8,000 کھۄتہٕ زیادٕ لُکن ویکسیٖن دِنہٕ، سُہ تہِ آو پرٛٮ۪تھ ڈسٹرکس منٛز۔ مگر اگر أسۍ کٔشیٖرِ ہٕنٛز کتھ کرو، کٔشیٖرِ منٛز آو آز تہِ یِمنٕے ترٛٮ۪ن ڈسٹرکن منٛز، سرینگر، گاندربل تہٕ شُپین، تہٕ 300 چھُ تعداد۔ ٲخٕر کیٛاہ وجہ چھُ؟ اَکہِ طرفہٕ چھُ یِوان وننہٕ کہِ ویکسیٖن مُہِمہِ منٛز لُکن اپیٖل یِوان کرنہٕ، تِم کٔرِن سا شرکت۔ دوٚیمہِ طرفہٕ چھُ ویکسیٖن، کیٛاہ ویکسیٖنٕچ کمی چھا یا محکمہ صحت چھُ کُنہِ نٔیِس حُکُم نامس پرٛاران؟ وٕچھ سا امیٖن، بِلکُل۔ تہٕ اگر ویکسیٖنَس مُتعلِق کَتھ کَرو، گۄڈٕ ٲسۍ کٔشیٖرِ ہِنٛدۍ لُکھ زیادٕ پَہمَتھ دوٗر ویکسیٖن نِش، ٲسۍ نہٕ گژھان کِہیٖنۍ۔ پَتہٕ ییٚلہِ سرکارَن ایویرنیس کٔر، وۄنۍ لُکھ کٔرِکھ مٲیِل، تُہۍ کٔرِو سا ویکسیٖن۔ ییٚلہِ وۄنۍ لُکو لوگ ویکسیٖن کَرُن، وۄنۍ چھُنہٕ سٹاکٕے کُنہِ جایہِ ایویلیبل۔ راتھ دۄہٕچ کَتھ یہِ کہِ پٔتمہِ ترٛیٚیو ژورو دۄہو پٮ۪ٹھ کَرو کَتھ یا أزِچ دۄہٕچ کَتھ آسہِ، سۄے پوزیشن چھِ یۄس ٲس، آز چھُنہٕ ویکسیٖن کِہیٖنۍ۔ اِوٕن یِم اتھارٹیٖز یِم اَتھ سۭتۍ مُنسلِک چھِ، یِم اَمِچ دیکھ ریکھ کَرَن وٲلۍ چھِ، تِمَن سۭتۍ کَتھ کٔر، تِمو ووٚن پاسِبل چھُنہٕ کہِ یَتھ یِنہٕ وٲلِس ہفتَس منٛز تہِ گژھِ ییٚتہِ ویکسیٖن پاسِبل کینٛہہ، مگر جوٚمِس منٛز چھُ ویکسیٖن یِوان دِنہٕ۔ اَتھ پٮ۪ٹھ چھِ لُکھ کَتھ کَران، یہِ فرق کیٛازِ چھِ یِوان کَرنہٕ؟ جوٚمہِ کٮ۪ن لُکَن کیٛازِ چھُ یِوان دِنہٕ تہٕ ییٚتہِ کیٛازِ چھُنہٕ یِوان دِنہٕ؟ یا جوٚمِکۍ لُکھ چھِ آن رول آمٕتۍ کَرنہٕ، کٔشیٖرِ ہِنٛدۍ لُکھ تہِ چھِ آمٕتۍ آن رول کَرنہٕ۔ یِمَن مُختٔلِف لُکھ چھِ گژھان یِمَن ہیلتھ مرکزَن پٮ۪ٹھ، تَتہِ چھُنہٕ یِوان ویکسیٖن دِنہٕ کِہیٖنۍ۔ زیادٕ پَہَم چھُ وۄنۍ تعداد تِمَن ہُنٛد یِمَن دوٚیِم ڈوز کَرُن چھُ، کیٛازِ تِمَن چھُ پَنُن ٹایم، مُقرر ٹایم گوٚمُت، تَمہِ باوجوٗد آو نہٕ تِمَن دِنہٕ کِہیٖنۍ۔ امیٖن، اَتھ پٮ۪ٹھ چھِ لُکھ ییٚتہِ کَتھ کَران یا سوشل میٖڈیا پلیٹ فارمَس منٛز سٲری وٕچھان چھِ، لُکھ چھِ کَتھ کَران کہِ یہِ ڈِسکرمنیشن، یہِ فرق کیٛازِ چھِ یِوان کَرنہٕ؟ جوٚمِس منٛز چھُ سٹاک ایویلیبل آمُت تھاونہٕ، ییٚتہِ چھُنہٕ یِوان ایویلیبل تھاونہٕ کینٛہہ۔ وۄنۍ یِم ذِمہٕ دار چھِ، یۄس موجوٗدہ سرکار چھِ، موجوٗدہ انتظامیہ چھِ، بِلکُل، تِم چھِنہٕ اَتھ حوالہٕ کٕہٕنۍ تہِ کَتھ کَران۔ اگر کٲنٛسہِ افسرس پرٛژھان تہِ چھُ، سُہ چھُنہٕ جوابٕے دِوان کِہیٖنۍ۔ آز اگر کٲنٛسہِ ایڈوایزر صٲبس یہِ میٖڈیا وول سوال چھُ کران، یہِ چھُنہٕ جوابٕے دِوان کِہیٖنۍ۔ حالات چھِ یِم کہِ آز تہِ گٔے لُکھ واپس واریاہو ہیلتھ مرکزو پٮ۪ٹھ، یِمو نہٕ ویکسیٖن کوٚر کِہیٖنۍ، یِمن نہٕ ویکسیٖن میلیو کِہیٖنۍ۔ یہِ فرق چھِ، جوٚمِس منٛز چھُ ویکسیٖن یِوان دِنہٕ۔ سید روٗف، اکھ اہم تہٕ ٲخری سوال یژھو تۄہہِ نِش زانُن۔ مُلکی سطحس پٮ۪ٹھ، بیرون مُلکہٕ پٮ۪ٹھے وینٹِلیٹر، واریاہو مُلکو طرفہٕ آو مدد تہِ بھارتس کرنہٕ، وینٹِلیٹر ٲے سوزنہٕ۔ جموں کٔشیٖرِ ہٕنٛز کتھ اگر کرو تہٕ مُختٔلِف کووِڈ سینٹرو پٮ۪ٹھ چھِ لُکن ہٕنٛز شکایت اکھ، یۄس زن اکھ جینوَن شکایت چھِ، شاید تۄہہِ نِش یژھو زانُن کہِ لُکن ہُنٛد ونُن چھُ وینٹِلیٹر ہسا چھِ انتظامیہ طرفہٕ تھاونہٕ آمٕتۍ، مگر یُس یہِ وینٹِلیٹر چلاون وول چھُ، ٹیکنیشن نسا چھُنہٕ انتظامیہس نِش دٔستیاب کینٛہہ، یِم یِمن رٲچھ راوُٹھ کرِہن تہٕ یِم یِمن چلایان، برونٛہہ کُن پکنایان، فنکشنل کرِہن، سُہ تمہِ سٹاپٕچ چھِ کمی۔ اگر تۄہہِ یاد آسہِ، وزیر اعظم نریندر مودیَن کوٚر کینٛہہ دۄہ برونٛہہ اعلان، باضٲبطہٕ ہیلتھ ڈپارٹمنٹس آیہِ یہِ گایڈ لاین جٲری کرنہٕ کہِ یِم final year MBBS student چھِ، تِم تہِ کٔرِوکھ سا اِنوالو اَتھ ہیلتھ سیکٹرس منٛز فی الحال، تاکہِ یُس یہِ کورونا وبا چھُ، یِمن لوٗکن یی صحیح پٲٹھۍ علاج کرنہٕ۔ کیٛاہ محکمس نِش چھِنا یہِ کوٗشش کینٛہہ کہِ یِم زن پرائیویٹ گرن منٛز بِہِتھ چھِ، یِمو زن ڈگری کٔرمٕژ چھِ یا کورس چھُ کوٚرمُت، یِمن وینٹِلیٹرن حوالہٕ، یِم زن یِمن فنکشنل ہیٚکہِ ہن کٔرِتھ، تِم ہیٚکن اِنوالو کٔرِتھ؟ تِکیازِ اکھ کثیر رقم آو مرکزی سرکار طرفہٕ محکمہ صحتس دِنہٕ خرٕچ کرنہٕ باپتھ کورونا وائرسس حوالہٕ۔ کیٛاہ تِم ہیٚکن نا اِنوالو سپدِتھ اتھ منٛز، تاکہِ یِم بیڈ اسہِ نِش یا وینٹِلیٹر اسہِ نِش موجود چھِ، تِم ہیٚکن فنکشنل سپدِتھ؟ سرکارن یُس فٲصلہٕ کوٚر، اتھ منٛز چھُنہٕ MBBS doctor یوت کینٛہہ، بلکہِ پیرامیڈیکل یِم فورتھ سیمسٹرس منٛز آسن، تِم تہِ کٔرِوکھ سا اِنوالو، کیازِ تِمن چھِ ایکسپیرینس آسان گٔمٕژ، تِمو چھُ پوٚرمُت آسان، تِم تہِ کٔرِوکھ تُہۍ اِنوالو تہِ ہٮ۪کن۔ مگر ییٚتہِ چھُنہٕ وُنہِ باسان کہِ زٔمیٖنی سطح پٮ۪ٹھ چھُ سرکار اتھ پٮ۪ٹھ کٲم کران۔ دوٚیِم چیٖز، یۄس سُہ وینٹِلیٹرن ہٕنٛز کتھ ؤنِو، کیازِ اگر یِم بٮ۪مار گژھان چھِ کووِڈ، یِم تِمن تیماردار چھِ، یِم تِمن تتہِ دیکھ بھال کرن وٲلۍ چھِ، تِمے زانن ہسپتالس أنٛدرٕ کیٛاہ حالت چھِ آسان۔ کیازِ آز تہِ آیہِ اَسہِ نِش اَمِکۍ کینٛہہ ویڈیوز، یِمو ووٚن کہِ أنٛدرٕ کیٛاہ حال چھُ اَسہِ گژھان حظ۔ اَتھ ہیٚکو بوٚڑ چیٖز، وینٹِلیٹر چلاون وٲلۍ ایکسپٲرٹس چھِنہٕ کِہیٖنۍ، یہِ چھِ پاے۔ وینٹِلیٹر تہِ چھِنہٕ زیادٕ تعدادس منٛز ییٚتہِ کٮ۪ن ہسپتالن منٛز کِہیٖنۍ۔ اَتھ پٮ۪ٹھ چھِ ڈاکٹرز کَتھ کران یا عملہٕ کَتھ کران کہِ وینٹِلیٹر چھِنہٕ، سفِشنٹ وینٹِلیٹر چھِنہٕ کینٛہہ۔ دوٚیِم چیٖز، یُس آکسیجن بیڈ چھُ، ییٚتہِ چھُ اگر کٲنٛسہِ پیشنٹس آکسیجن لاگُن چھُ، تٔمِس چھُ پٮ۪وان تٔمۍ سٕنٛدِس تیماردارس نٮ۪بر گژھُن، ٹینکی اَنٕنۍ نکھس کیٛاہ، سۄ پٮ۪وان تٔمِس لاگٕنۍ۔ آکسیجن بیڈ چھُ بڑٕ اِمپارٹنٹ یِمن حالاتن منٛز، ییٚمِچ کٔمی ییٚتہِ وٕچھنہٕ چھےٚ یِوان، یا آکسیجن بیڈ خٲطرٕ یِم ایکسپٲرٹس لاگنہٕ ضوٚرتھ چھِ یِوان۔ وٕنکیٚس چھِ یِم رلہٕ مِل کوٚرمُت، یُس یہِ چھُ تَتٮ۪ن وۄنۍ ہیلتھ ؤرکر چھُ، سُے چھُ یِم سٲری چیٖز کران، تہٕ اَمہِ کِنٮ۪تھ چھِ بٮ۪مارن مُشکِلات۔ سرکار زٔمیٖنی سطحس پٮ۪ٹھ چھُنہٕ وٕنہِ تیُتھ کانٛہہ رول یِوان وٕچھنہٕ کینٛہہ سرکارُک، ایڈمنسٹریشنُک، ییٚمہِ سۭتۍ أسۍ وَنو کہِ روک تھام کرنہٕ خٲطرٕ چھِ سرکار کینٛہہ کران۔ نہ، پریس کانفرنس یا باقٕے بیاناتو ذٔریعہٕ چھُ یِوان کرنہٕ، مگر زٔمیٖنی سطحس پٮ۪ٹھ چلو، سید روف، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ، تُہۍ روٗدوٕ خبرنامَس منٛز اَسہِ سۭتۍ۔ یِم ٲسۍ سرینگرٕ پٮ۪ٹھ سٲنۍ سٲتھی سید روف، یِم زَن کَتھ ٲسۍ کران کہِ سرکار کِس وننس تہٕ کٲم کرنس منٛز چھِ سٮ۪ٹھاہ فرق وٕنہِ تہِ لبنہٕ یِوان، تِکیازِ یہِ سرکار ونان چھُ وینٹِلیٹرن حوالہٕ، آکسیجنٕچ فراہمی حوالہٕ، تہِ چھُنہٕ زٔمیٖنی سطرس پٮ۪ٹھ وٕنہِ تِتھ پٲٹھۍ نظر گژھان کینٛہہ، یِتھ پٲٹھۍ سُہ گژھُن گوٚژھ۔ فی الحال چھُ کٲشرِس خبرنامس منٛز یُتُے۔ پننِس میزبان ساحل امیٖنس دِیِو اجازت۔ خدایس حوالہٕ۔